آداب، नमस्कार, सत श्री अकाल दोस्तों। आज फिर हम एक अजीम शख्सियत को इस पॉडकास्ट में लेके आए हैं, जो हमारी चैनल है the Kashmir dialogue. ये कश्मीरी पंडित हैं और कश्मीर से पिछले 35 साल से लगभग कश्मीर से दूर हैं, लेकिन जो कश्मीरियत है और कश्मीरी जुबान है, इन्होंने उसको छोड़ा नहीं, जबकि उसको अपने समाज में, जो कश्मीरी पंडित समाज है, जो विस्थापन में है पिछले 35 साल से, उनके बीच में एक जो इनकी नज़में हैं, जो इनके गीत हैं कश्मीरी में, उनको इन्होंने संजो के रखा हुआ है और वो इनके कलाम जो हैं, बहुत अच्छे, इस टाइम यूट्यूब पे लोग उनको सराह रहे हैं, पसंद कर रहे हैं। तो हमारे बीच में आज एक कलाकार जो हैं, हम कहेंगे, शायर हम कहेंगे, जिनका नाम है सेठ जी रैना और इनका जो तखल्लुस है, वो जिगर चौगामी के नाम से है। तो हमारे बीच में हम उनका स्वागत करते हैं। जिगर चौगामी जी, आपका बहुत-बहुत स्वागत है इस हमारे शो the Kashmir dialogue में। नमस्कार। नमस्कार महाराज। महाराज, بہٕ چھُس تُہُنٛد بڑٕ شُکُر گُزار کہِ تۄہہِ دیُتوٕ موقعہٕ یَتھ چینلہِ پٮ۪ٹھ یِنَس، کشمیٖر ڈایلاگ، اینڈ میانہِ طرفہٕ سارنٕے بوزَن والٮ۪ن گولہِ گٔنٛڈِتھ نمسکار۔ جگر ژوگامی جی، مےٚ ؤنۍتو اکھ کتھ تُہۍ، تِکیازِ أسۍ کرو کٲشِر پٲٹھی زیادٕ۔ آز چھِ أسۍ یہِ کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ، کیونکہ یۄس تۄہہِ یہِ سٲنۍ مادری زبان کٲشِر چھِ، یہِ تھٲوِو تُہۍ، رٔچھوٕ تۄہہِ یہِ، یہِ تھٲوِو تۄہہِ سنجوِتھ، یہِ کٔروٕ تۄہہِ پرزٲرٕو مایگریشنہِ پتہٕ۔ تہٕ تُہۍ ؤنۍتو مےٚ زِ پنُن تھوڑا سا بیک گراوُنٛڈ زِ تُہۍ کٔشیٖرِ کتہِ ٲسِو روزان تہٕ یُس زن یہِ شاعری ہُنٛد یہِ شوق کتہِ پٮ۪ٹھ آیوٕ تہٕ یہِ کِتھ پٲٹھۍ گوٚو، شروٗعات کِتھ پٲٹھۍ گٔے اَمِچ؟ مہرا، بہٕ اوسُس روزان کٔشیٖرِ، تَتھ چھِ وَنان ژوگام، یُس قاضی گنڈ سے بالکل جسٹ 3-4 کلومیٹر اوے ہے، اور نیشنل ہائی وے سے تو 2 kilometres away only, one side of بونی گام۔ جی۔ بہٕ اوسُس تَتہِ پَران، کٔشیٖرِ چھُ مےٚ کوٚرمُت 12تھس تام پوٚرمُت تٔتی۔ جناب۔ مےٚ اوس ایکچُولی سبجیکٹ ٲسۍ مےٚ ہِندی، سائنس وِد ہندی اوس، تَتہِ اوس مِکس آسان۔ جی۔ بٹ میرا ہمیشہ جو رجحان رہا تھا، وہ ہمیشہ کشمیری میں ہی رہا تھا۔ اچھا۔ بہٕ اوسُس کٲشرُے پَران۔ ہاں۔ کٲشُر اوس اَسہِ ٹیٖچر آسان، سُہ اوس پَرناوان، مےٚ اوس بَڑٕ خۄش لَگان کٲشُر پَرُن۔ ہاں، ہاں۔ پَتہٕ چھو تۄہہِ پَیی، پَتہٕ گٔے مایگریشن۔ ہاں، ہاں۔ پَتہٕ مہرا لٔگۍ اورٕ یُس واونِس دارَس، مٔنٛزۍ ٲسۍ کَتہِ تام، مٔنٛزۍ ٲسۍ کَتہِ تام، مٔنٛزۍ اوسُس بہٕ امرتسر، مٔنٛزۍ لُدھیانہ۔ تہٕ مگر مےٚ پیوٚو نہٕ یہِ لیکھُن کینٛہہ۔ لیکھان اوسُس بہٕ تَمہِ ساتہٕ تہِ۔ اچھا۔ تۄہہِ ؤنِو، تَتھ چھِ وَنان ٹوٗ لاین شاعری یا فور لاین شاعری۔ اچھا۔ سُہ اوسُس بہٕ لیکھان کمپلیٖٹ۔ مگر یہ بوٚڑ بٲتھ یُس زن آسان چھُ، مطلب، چار پانچ سٹنزا کا، یہ میں نے کبھی لکھا نہیں تھا۔ اچھا، مگر لۄکٕٹۍ لۄکٕٹۍ ٲسِو تُہۍ یِم سٹنزاز لیکھان، پننہِ جایہِ منس منٛز آیاو کینٛہہ، تہٕ سُہ ٲسِو تُہۍ لیکھان پننہِ جایہِ، دو لائن کا، تین لائن کا ٲسِو تُہۍ لیکھان سُہ۔ ہاں، ہاں۔ بالکل جی، بالکل، بالکل۔ کُنہِ وقتہٕ اوسُس بسہِ منٛز آسان بِہِتھ، مطلب، پیپر اوس آسان، بہٕ اوسُس اتھس پٮ۪ٹھ لیکھان، موبایلس پٮ۪ٹھ لیکھان۔ تہٕ تھاوان اوسُس بہٕ رٕژرٲیِتھ یہِ۔ وارٕ وارٕ پتہٕ ہٲو لَیَن وَتھ پانے۔ تہٕ لوگ مےٚ لیکھُن یہِ اَتھ کُن زیادَے پَہَم پَتہٕ۔ جگر ژوگامی جی، مےٚ وُچھ زِ پٔتمیو ژورو پانٛژو ؤریو پٮ۪ٹھ، مطلب، مےٚ چھُ باسان توٚتام ٲسِو تُہۍ بالکل کھٔٹِتھ۔ تُہۍ ما ٲسِو پننِس کُٹھِس منٛزٕے یِم لیکھان، مگر ژورو پانٛژو ؤریو پٮ۪ٹھ چھُس بہٕ وُچھان زِ تُہنٛدۍ کلام چھِ یِم زن بٔڑۍ بٔڑۍ سٲنۍ کٲشِرۍ گٮ۪وَن وٲلۍ چھِ، تِمن نِش چھُس بہٕ بوزان یا مٔنٛزۍ چھُس وُچھان، تُہنٛز چھِ فیس بُک چینل تہِ، یہِ یوٗٹیوٗب چینل تہِ چھِ اکھ، جگر ژوگامی، تتھ منٛز تہِ چھُس بہٕ بوزان، یا تُہنٛد چھُ واریاہ نفر وُچھ مےٚ زِ تِم گٮ۪وان۔ تہٕ تتھ مُتعلق ؤنۍتو مےٚ زِ یُس زن تۄہہِ یہِ اتھ مُتعلق رُحجان روٗد، خاص طور پر یُس زن تُہۍ کٔشیٖرِ پٮ۪ٹھٕ نٮ۪بر درٛایوٕ تہٕ کٔشیٖرِ سۭتۍ یہِ لگاو کیٛاہ روٗدوٕ تۄہہِ؟ تِکیٛازِ جیٚمِس منٛز چھِ ڈوگری زبان یا پنجابی زبان یا ہندی زبان زیادٕ تر لُکھ، سٲنۍ بچہِ تہِ چھِ بولان۔ تہٕ کٲشِر سۭتۍ کیٛاہ لگاوا روٗدوٕ تۄہہِ زِ یہِ تۄہہِ کٔروٕ اتھ پٮ۪ٹھ یہِ ہسا پنٕنۍ پویٹری شروٗع؟ مےٚ اوس نا، مےٚ ووٚن یہِ گۄڈٕنیتھٕے، مےٚ اوس گۄڈٕنِکہِ پٮ۪ٹھَے کٲشرِس سۭتۍ لگاو، بہٕ اوسُس اِن ٹچ وِد پیٖپٕل۔ حالانکہِ بہٕ اوسُس نہٕ جیٚمہِ روزان کینٛہہ، میں نے باہر ہی نکالے اتنے سال، میں جموں میں کسی 8 سال سے ہوں۔ جی، جی۔ مگر لیکھن، مےٚ چھُنہٕ یہِ أزۍ لیوٗکھمُت۔ کینٛہہ غزلہٕ چھِ مےٚ لیچھمٕژ آز برونٛٹھ 5 ؤری، کینٛہہ غزلہٕ چھِ مےٚ لیچھمٕژ آز برونٛٹھ 10 ؤری، کینٛہہ غزلہٕ چھِ مےٚ لیچھمٕژ راتھ، کینٛہہ غزلہٕ چھِ مےٚ اوترٕ لیچھمٕژ۔ مگر یہِ مےٚ توٚر نہٕ آز تام تہِ فِکرِ کہِ بہٕ زَن، تُہۍ زَن ؤنِو مےٚ، ییٚتٮ۪ن تھاوَکھ ژٕ مےٚ، ژٕ لیکھ سا کینٛہہ۔ میں نہیں لکھ سکتا۔ اچھا۔ کُنہِ ساتہٕ آسان کہِ مےٚ چھُنہٕ تَمہِ ساتہٕ پانَس سمجھ یِوان بہٕ کیٛاہ چھُس لیکھان۔ ایسے لکھ نہیں سکتا بندہ کہ آپ بولو گے کہ یہ لکھو جی، ایسا نہیں ہوتا۔ قۄدرت سُنٛد کُنہِ ساتہٕ آسان آٹومیٹکلی چھُ کینٛہہ اَتہِ وُزان ہیوٗ تہٕ تُہۍ چھِو لاگان لیکھُن۔ ہاں، یہِ گژھِ کُنہِ ساتہٕ راتھ کیُتھ، دۄہلہِ، کسی بھی ٹائم، کسی بھی ٹائم۔ اچھا، جگر ژوگامی جی، یِم زَن تۄہہِ کینٛہہ کلام چھِو تُہٕنٛدۍ لیٖکھمٕتۍ، تِمن منٛز کینٛہہ یِم زَن تۄہہِ فیورِٹ چھِو، تۄہہِ کینٛہہ کلامہ، تِم ؤنۍتو اَسہِ برونٛٹھ کَنہِ، تھٲیتو یِمن درشکن برونٛٹھ کَنہِ زِ، تِکیٛازِ اَمہِ سۭتۍ کیٛاہ چھُ زِ یُس زَن سٲنۍ نٔو جنریشن چھِ، خاص طور پر کشمیٖری پنڈتن ہٕنٛز یا کٲشرٮ۪ن مُسلمانن ہٕنٛز تہِ وَنہٕ بہٕ، تِم تہِ چھِ، کٔشیٖرِ منٛز چھُس بہٕ وٕنکیٚنَس بِہِتھ تۄہہِ سۭتۍ کَتھ کَران، کٔشیٖرِ منٛز تہِ چھِ گَرَن منٛز لُکھ وۄنۍ اُردو، ہِندی کَران، تِمو تہِ چھُ کٲشُر لوگمُت مٔشراوُن۔ مگر تۄہہِ مایگرنٹ ٲسِتھ، یُس زَن کٲشِر زبان تۄہہِ رٔچھِتھ تھٲووٕ، تہٕ کینٛہہ کلام یِم زَن تۄہہِ پسنٛد آسنو، تِم تھوڑا سا درشکن ؤنۍتو۔ مےٚ چھِ واریاہ کلام تہٕ وۄنۍ کیٛاہ ژھارٕ وٕنکیٚن، وٕنکیٚن چھُ مُشکِل ژھارُن یہِ۔ تُہۍ وٕچھِو پننہِ طرفہٕ درشکو، بہٕ چھُس یژھان تۄہہِ وَنُن زِ تُہۍ وٕچھِو زِ یہِ کۭژاہ چھِ اکھ خوشی سانہِ سماج خٲطرٕ زِ یُس زَن کٔشیٖرِ پٮ۪ٹھ 35 ؤریو پٮ۪ٹھ نٮ۪بر چھُ، مگر کٔشیٖرِ سۭتۍ چھُ تٔمِس یُتھ لگاو زِ تِہنٛدۍ کلام چھِ وٕنکیٚنَس یِم زَن اَسہِ گٮ۪وَن وٲلۍ چھِ، تِم چھِ تِم گٮ۪وان جگر ژوگامی صٲبٕنۍ۔ تہٕ بہٕ چھُس وۄنۍ رِکویسٹ کران تِمن زِ اگر تِمو کانٛہہ پننہِ طرفہٕ کانٛہہ کلام آسہِ تہٕ سُہ تھوڑا سا ؤنۍتن، یُس زَن اَسہِ پننٮ۪ن درشکن پتہ لگہِ ہے۔ بہٕ وَنو تۄہہِ اکھ کلام اکھ، یہِ اوس مےٚ لیوٗکھمُت آز برونٛٹھ 4-5 ؤری، 6 ؤری تقریباً گٔے۔ بدکار پانو ووٚن دِتھ پانس، ژےٚ نَے چھُے آنس مۄل۔ ہر وِزِ سرخم روز لا مکانس، ژےٚ نَے چھُے آنس مۄل۔ وُنہِ چھُم کوتاہ وَنُن یتھ زمانس، روٗزِتو اکھ أکِس سۭتۍ۔ جگر ژوگٲمۍ ونان ہر انسانس، ژےٚ نَے چھُے آنس مۄل۔ واہ، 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 کیٛاہ ژےٚ نَے چھُے آنس مۄل۔ واہ، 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 واہ۔ یہِ چھُ بڑٕ، مطلب، تۄہہِ ووٚنمُت، یہِ چھُ سیوٚدُے، بوٗزِو تُہۍ، اکھ میسیج چھُ لُکن، یہِ اگر یہِ سمجھن وول آسہِ، تٔمِس یی سمجھ۔ تہٕ بیٚیہِ وٕچھِو تُہۍ پننہِ جایہِ، تۄہہِ کیٛاہ باسِوٕ، بیٚیہِ کانٛہہ سا کلامات؟ کلام چھِ واریاہ۔ اوسُس دزان کوٚرنس بہٕ ژھٮ۪تہٕ، زٮ۪تہٕ جِگرس وُنہِ چھُم تی۔ وار دزنس روٗدُم نہٕ پتہٕ، زٮ۪تہٕ جِگرس وُنہِ چھُم تی۔ جگر ژوگٲمۍ از تہِ پاران، دارِ أچھ چھُے ہاران۔ کر ژلن تس یِم غفلت، زٮ۪تہٕ جِگرس وُنہِ چھُم تی۔ واہ، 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 واہ۔ تہٕ سۭتی مےٚ ؤنۍتو تُہۍ، جگر ژوگٲمی سۭتۍ زِ یِم زَن تُہۍ کلام لیکھان، تۄہہِ پننہِ طرفہٕ کس، یُس زَن تۄہہِ ووٚنوُ بچپن پٮ۪ٹھٕے اوس تۄہہِ اَتھ سۭتۍ اِنٹرٛسٹ، یِم زَن اَسہِ کٲشِرۍ واریاہ ٲسۍ، یِم زَن قلم کار ٲسۍ، یِم زَن لیکھان، کٲنٛسہِ نِش کانٛہہ اِنسپِریشن میٖجوا تۄہہِ، کانٛہہ یُس زَن تُہۍ پننہِ طرفہٕ آیڈل چھِو مانان کٲشرٮ۪ن منٛز، یِمو زَن تۄہہِ تھوڑا اِنسپایر کٔرِو تہٕ تُہۍ گٔیوٕ اَتھ کُنَتھ واریاہ ڈیٖپ؟ تۄہہِ چھو مہراہ پَے، ژوگامَس منٛز چھِ کلاکارن ہٕنٛز کٔمی چھَنہٕ تَتہِ کینٛہہ، تَتہِ چھِ سٲری کلاکارٕے۔ بالکل۔ وہاں پر بہت ہمارے سینئر لوگ ہیں، وہ بہت اچھا لکھتے ہیں، بہت اچھا کہتے ہیں۔ جی، جی۔ ہمارے ہیں پردیمن جی، انہوں نے میرے کو ہمیشہ ہیلپ کی ہے۔ انسپائر کیا ہوگا، جی، جی، جی۔ انہوں نے میرے کو ہمیشہ گائیڈ کیا ہے۔ ماسٹر جی۔ بہت، ماسٹر جی۔ جی، جی۔ ہمیشہ ان کا آشیرواد رہا ہے میرے ساتھ۔ ہاں، ہاں۔ اچھا، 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 اچھا۔ مطلب انسپریشن انہوں نے بہت آپ کو بوسٹ کیا انہوں نے، نا؟ بہت، بہت زیادہ، بہت زیادہ۔ اچھا، اچھا، اچھا۔ تو ان کے لیے کوئی کلام اگر کچھ نکلے وہاں سے؟ آلو لویُم بیٚیہِ از یارن، کتہِ از پرارن چھُم۔ واہ، واہ۔ بوٗزُم چھُم از وتہٕ گارن، کتہِ از پارن چھُم۔ واہ واہ۔ اکھ زٕ سٹینزا پٔرِو، اکھ زٕ سٹینزا تہِ پٔرِو، زٕ ترٛےٚ سٹینزا پٔرِو۔ آ ہا۔ مگر دۄیہِ دۄیہِ لٹہِ پٔرِو، تِکیازِ یہ بہت انٹرسٹنگ ہے۔ باسان، منٛزٕ چھُم آسان پانس نِش۔ ہے، منٛزٕ چھُم آسان پانس نِش۔ مٔنٛزۍ چھُم ڈُباوان، مٔنٛزۍ چھُم ترٛاوان، کتہِ از پراران چھُم۔ واہ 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 واہ۔ تس رُس کر تام روزٕ قرارس، کری تس میون آر۔ دوٗرٮ۪ر تٔمۍ سُنٛد چھُم مے ماران، کتہِ از پراران چھُم۔ واہ واہ۔ واہ واہ۔ کٔمۍ لیوٗکھ یہِ غزل، کٔمۍ گیوٚو راتس، زرزراتس گٔے شیٚچھ۔ کٔمۍ لیوٗکھ یہِ غزل، کٔمۍ گیوٚو راتس، زرزراتس گٔے شیٚچھ۔ جگر ژوگٲمِس کتھ چھِو ژھاران، کتہِ از پراران چھُم۔ واہ واہ واہ، جگر ژوگٲمِس کتھ چھِو پراران، کتہِ چھِو پراران؟ کتھ چھِو ژھاران؟ کتھ چھِو ژھاران؟ یا واہ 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 واہ، بہت اچھا، بہت اچھا۔ تہٕ مےٚ ؤنۍ تو وۄنۍ زِ، جگر ژوگٲمی صٲب، مجھے لگ رہا ہے کہ آپ کے پاس بہت بڑا بھنڈار ہے، آپ کی جو، یِم زن تۄہہِ پنٕنۍ کلام چھِو لیٖکھمٕتۍ، تہٕ تۄہہِ کۭتیاہ کٔرِو وُنہِ تام کمپایل تہٕ کۭتیاہ کٔرِو تۄہہِ ریلیز ایز اے آڈیو؟ آڈیو میرے ریلیز ہوئے کوئی 30، 31، 32 تقریباً۔ ہاں، یوٹیوب پر میرے اویلیبل ہے۔ تہٕ یۄس زن تُہنٛز، بہٕ وَنہٕ پننٮ۪ن یِمن درشکن زِ یۄس زن یِہٕنٛز یوٹیوب چینل چھِ، تَمیُک لِنک تہِ کرہو بہٕ تۄہہِ یَس ڈِسکرپشنس منٛز، سُہ ترٛاوٕ بہٕ۔ تہٕ یُس زن تُہۍ تَتھ سۄ سبسکرایب کٔرِو تہٕ تُہۍ بوٗزِو یِہِنٛدۍ بڑٕ مزٕدار کلام چھُ، یُس زن تۄہہِ وٕنکیٚن وٕچھِو تُہۍ جگر ژوگٲمی صٲب کِتھ پٲٹھۍ ٲسۍ یِم بڑٕ، یۄس زن یِہٕنٛز ڈیپتھ چھِ بڑٕ، یِہٕنٛز میٖنِنٛگ ہٕنٛز ڈیپتھ چھِ بڑٕ زبردست۔ تہٕ بہٕ چھُس پننٮ۪ن سارنٕے باین درخواست کران زِ سۄ چینل تہِ کٔرِن سۭتی تِم سبسکرایب۔ تہٕ مےٚ ؤنۍ تو، بہٕ اوسُو تۄہہِ وَنان زِ یُس زَن اَسہِ پَنُن سماج چھُ پٔتمیو 35 ؤریو پٮ۪ٹھ چھُ بھٹکِتھ پوٗرٕ، تہٕ تُہُنٛد یُس زَن یِم کلام چھِ، یِمَن منٛز کیٛاہ میسیجا چھِ؟ کُنہِ جایہِ چھا تیُتھ ہیوٗ کلامہ تۄہہِ بنوومُت زِ یُس زَن اَکھ پنڈت سماجَس یا جنرل میں بات بتا رہا ہوں، کٲشرٮ۪ن سماجَس منٛز کانٛہہ میسیجا تِژھ ہِش یُس زَن أسۍ وَتہِ ڈٔلمٕتۍ چھِ لوٗکھ، تھوڑا وَتہِ پٮ۪ٹھ یِہَن؟ اَسہِ چھُ واریاہ لیوٗکھمُت، وۄنۍ وٕنکیٚن چھُ مُشکِل یاد پٮ۪وان۔ وۄنۍ گوٚو، اکھ چیٖز چھُ مےٚ یاد پٮ۪وان، اکھ شعر میون، اکھ غزل میون۔ پرٛانہِ یادٕچ زن چلے شمشیٖر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ واہ، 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 واہ۔ گوٚمُت چھُ ییٚتہِ بے پیٖر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ واہ، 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 واہ۔ ناو دِمہٕ کیٛاہ وارِ لِسہٕ ییٚمہِ کٔری جُدا، گٔژھتن تٔمِس تہِ سون ہیوٗ بوٗزِن خۄدا۔ کاش خوابن سپدِ ہے تعبیٖر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ واہ، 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 واہ۔ دۄنوٕنی ہُنٛد وۄنۍ۔ اکھ وُچھُم تاپس بِہِتھ ہو ہو کران، بیٛاکھا دپان کر نیرِ ییٚتہِ چِلَے کلان۔ تھٔکمٕتۍ سٮ۪ٹھاہ دۄنوَے چھِ آمٕتۍ زیر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ واہ واہ واہ، جگر چوگامی صاحب، آپ نے بہت اچھا، مطلب، یہ جو مجھے آپ کو یہ بتایا کشمیریوں کے لیے، جو آپ نے بتایا کہ ادھر بھی پریشان ہے اور ادھر بھی پریشان ہے، ہوٚتہِ دٔدۍ تاپہٕ سۭتۍ تہٕ ییٚتہِ گٔے، یہِ ہسا یہِ چِلَے کلان سۭتۍ پریشٲنی۔ تو مطلب، یہ بہت اچھا یُس زَن تۄہہِ بنوومُت چھُ۔ تہٕ بیٚیہِ وٕچھِو تُہۍ پننہِ جایہِ کانٛہہ، پننہِ طرفہٕ یِم زَن تۄہہِ ووٚنمُت چھُ، سُہ ؤنِو بیٚیہِ۔ تِکیٛازِ درشک چھِ بڑٕ یژھان یِم بوزٕنۍ تُہنٛدۍ کلام وٕنکیٚنس۔ کس وَنہٕ کیٛاہ گوم، دِل چھُم راوان، ہاوان ما چھُم سُے دیٖدار۔ ہر وِزِ دوٗر گوم، مے تُل تاوان، ہاوان ما چھُم سُے دیٖدار۔ کُس آسہِ یار میون، یُس تس ونہِ ہے، بنہِ ہے مےٚ تہِ ادٕ مُشکِلن حل۔ نیٚنٛدرِ ہوٚت ٲسِتھ ما چھُم ساوَن، ہاوان ما چھُم سُے دیٖدار۔ بیٚیہِ چھُ واریاہ، بہٕ بوزناوو تۄہہِ اکھ۔ یہِ چھُ اکھ غزل اکھ، نظم اکھ، معشوق کیٛاہ چھِ عاشقس مُتعلق ونان۔ جناب، بالکل۔ ضایہِ کٔرتھس بہٕ بے پرواے مدنو، لے ڈٔج مےٚ تنہٕ دِلس دُبراے مدنو۔ میوٗٹھ کوتاہ مےٚ اوس چون سایہِ مدنو، لے ڈٔج مےٚ تنہٕ دِلس دُبراے مدنو۔ یِتھے کٔنۍ واریاہ چھُ لیوٗکھمُت۔ واریاہ چھُ تۄہہِ لیوٗکھمُت۔ تہٕ تُہۍ ؤنۍتو مےٚ زِ برونٛٹھ کُن کیٛاہ چھِ تُہٕنٛز پلاننگ، زِ تۄہہِ چھوا اَتھ یِم شایع چھوا یِم کٔرمٕتۍ، تۄہہِ پننہِ جایہِ کِتابہٕ چھوا تۄہہِ بنایمَژ یِمن کِنہٕ وۄنۍ چھُ پلاننگ کرٕنۍ، وۄنۍ چھُ فی الحال تۄہہِ ڈایری منٛزٕے قلم بند کٔرمٕتۍ؟ نہیں، ابھی تو میں قلم بند ہی کر رہا ہوں۔ آگے پلاننگ ہے کہ ہو سکتا ہے میں یہ چھاپ دوں بک ایک۔ جی، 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 جی۔ چلیے، ہماری طرف سے بہت شبھکامنائیں آپ کو کہ جلدی سے جلدی آپ یہ ریلیز کریں۔ جی۔ ہاں، recently I lost my mother۔ تو بالکل۔ اس میں میں نے ایک گانا لکھا تھا، جو میں شیئر کرنا چاہتا ہوں۔ نہیں، ہماری طرف سے، جو ہماری چینل اور ہماری پوری ٹیم کی طرف سے آپ کو ہم سنویدنا دینا چاہتے ہیں، کیونکہ ماں تو ماں ہوتی ہے، ماں کبھی نہیں مل سکتی۔ یا پتاجی جو گھر کے ماں باپ ہوتے ہیں، جن نے ہمیں پیدا کیا ہوتا ہے، ہماری پرورش کی ہوتی ہے، تو اس کے لیے ہم دل کی گہرائیوں سے آپ کو سنویدنا کرتے ہیں، آپ کے پورے پریوار کو۔ جی، ماتا جی کے لیے بتائیے۔ جی، جی۔ سایہِ چون ووٚتھ بہے گوس زایہِ لولو، موج میٲنۍ از کوٚت سنا درٛایہِ لولو۔ کس ترٛووتھس کُس نظر مےٚ تھاوِ لولو، موج میٲنۍ از کوٚت سنا درٛایہِ لولو۔ بیہن جایہِ چھُس چانہِ أچھ پھِرِ پھِرِ وٕچھان، چھکھ مےٚ باسان تتھ پٮ۪ٹھ ژٕے وِراجمان۔ یِہے سٲرسٕے عیالس چھِ راے لولو، موج میٲنۍ از کوٚت سنا درٛاے لولو۔ چون آسُن مےٚ زن اکھ تاج اوسُم، ییٚلہِ ژٕ درٛایکھ مندینس دۄہ لوٗسُم۔ زانہِ سُے یس پیٚیہِ تِلہٕ کرٛایہِ لولو، موج میٲنۍ از کوٚت سنا درٛاے لولو۔ جگر ژوگٲمۍ پیوٚو منٛزٕ اضطرابس، خبر کوٗت کال روزِ وۄنۍ در عذابس۔ نا خۄدا ژوٚل أمۍ سٕنٛزِ ناوِ لولو، موج میٲنۍ از کوٚت سنا درٛاے لولو۔ اوہو، اس سے بڑی شردھانجلی جو ہے نا، ماں کو نہیں ہو سکتی، جو آپ نے قلم بند کیا ہے، آپ نے جو لکھا ہے اپنی ماں کے لیے، کیونکہ ریسنٹلی ابھی مجھے لگ رہا ہے کہ 2-3 مہینے ہوئے ہیں، 4 مہینے ہوئے ہیں قریب، کہ وہ اس دنیا سے چلی گئی ہیں۔ ہم ان کی آتما کی شانتی کے لیے پرارتھنا کرتے ہیں، اور آپ کو جو وہ ہم سے جو چھوٹ گئی ہیں، چلی گئی ہیں، تو آپ بھی، ہم چاہتے ہیں کہ جو لاس ہوا ہے وہ تو اریپیریبل ہے، ہم بول نہیں سکتے کہ آپ کا کتنا اس ٹائم دکھ ہوگا۔ اس کو جہاں بھی کہیں ہیں، ہم یہی چاہیں گے کہ وہ ان کی آتما کو شانتی ملے اور پرم دھام ان کو ملے۔ تو لاسٹ میں میں یہ چاہوں گا، جگر چوگامی صاحب، کہ آپ اپنی طرف سے کشمیری سماج کو، چاہے ہندو ہے یا مسلمان ہے، ان کو کیا میسج دینا چاہتے ہیں، کشمیریوں کو؟ کشمیریوں کو یہی ایک ہی میسج ہے، سکھ شانتی سے رہو، جی۔ جیتے رہو، جیو اور جینے دو۔ فلسفہ یہی ہونا چاہیے، جیو اور جینے دو۔ تو آپ کا من کرتا ہے چوگام جانے کا، کشمیر؟ ایک گانے میں میں نے لکھا بھی ہے یہ۔ کیا؟ کوئی لائن ہے، مجھے یاد نہیں آ رہی ہے۔ اچھا، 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 جی، جی۔ بہٕ ہسا واتہٕ ژوگام ضروٗری۔ اچھا، واتُن چھُ ضروٗری، وارٕ کارٕ، وارٕ کارٕ۔ جگر ژوگامی صاحب، آپ آئے اس شو میں اور آپ نے اپنا قیمتی سمے نکالا، اپنے جو کویتائیں جو آپ نے لکھی ہیں، یُس زن تۄہہِ بڑٕ پنُن بنڈار چھُو تۄہہِ بنوومُت اکھ، لیوٗکھمُت چھُو، تَمہِ خٲطرٕ چھُس بہٕ تہہِ دِل سان تُہُنٛد شُکریہ ادا کران۔ تہٕ سارنٕے چھُس پننہِ طرفہٕ یہِ یژھان وَنُن زِ جگر ژوگٲمی صٲبٕنۍ یِم تہِ کلام چھِ، یِم کرن وۄنۍ بُک تہِ جلدی شایع، تہٕ سۄ پزِ تۄہہِ پرٕنۍ، تِم کلام گژھن بوزٕنۍ۔ بیٚیہِ یُس زن یِہٕنٛز یوٗٹیوٗب چینل چھِ، تَتھ پٮ۪ٹھ چھُ آلریڈی جگر ژوگامی کہِ ناوٕ سۭتی چھِ سۄ یوٗٹیوٗب چینل۔ تہٕ جگر ژوگامی ناوٕ سۭتی چھِ سۄ یوٗٹیوٗب چینل۔ JIGGAR، دۄیہِ لٹہِ G۔ بیٚیہِ کرٕ بہٕ تَمیُک یُس زن سُہ آسہِ ایگزیکٹ لوکیشن، یُس زن تَمیُک چھُ لِنک، سُہ کرہو تۄہہِ ڈِسکرپشنس منٛز تہِ ترٛاوٕ، یُس زن تُہۍ تَتھ پٮ۪ٹھ ڈایریکٹلی یِہُنٛد سبسکرایب تہِ کٔرِو تہٕ تُہۍ ہیٚکِو ڈایریکٹلی یِہِنٛدۍ یِم کلام چھِ تِم ہیٚکِو تُہۍ بوٗزِتھ۔ تُہُنٛد چھُس بہٕ تہہِ دِل سان شُکریہ ادا کران زِ تۄہہِ کوٚروٕ ٹایم۔ نمسکار۔ Thank you. Thank you, sir. نمسکار، نمسکار سارنٕے۔